اللہ اکبر، اللہ اکبر۔ كتاب الله للأرواح نور، تنال به السعادة والسرور. إلى درب الهدى والخير يهدي، وللجنات يوصل من يسير. كتاب الله، كتاب الله للأرواح نور. تبارك مودع البركات فيه، فليس لفضله أبدا قصور. فمن بركاته عقل سليم، ورأي صائب فكر منير، ورأي صائب، ورأي صائب فكر منير. فيا من أقبلوا للحفظ بشرى، فإن السعي منكم لا يبور. جنيتم من ثمار الحسن حسنا، وأقبلت العطايا والأجور، وأقبلت العطايا والأجور. كتاب الله للأرواح نور، تنال به السعادة والسرور. إلى درب الهدى والخير يهدي، وللجنات يوصل من يسير. كتاب الله، كتاب الله للأرواح نور. بيوت قبله كانت قبورا، فأحياها وكان به النشور. تنزلت السكينة في رباها، وأمطرها من الرحمات نور، وأمطرها من الرحمات نور. فللقرآن فلنبذل ونسعى، فغيث الفضل هتان غزير. نعيم في الحياة ومكرمات، وفي الأخرى إلى الخلد المصير، وفي الأخرى إلى الخلد المصير. كتاب الله للأرواح نور، تنال به السعادة والسرور. إلى درب الهدى والخير يهدي، وللجنات يوصل من يسير. كتاب الله، كتاب الله للأرواح نور. 45 بچہِ چھِ ییٚتہِ پران زیرِ تعلیٖم۔ آز چھِ اسہِ یِنہٕ وٲلِس أکِس ؤرِیَس خٲطرٕ 45 بچن خٲطرٕ گۄڈٕ کھٮ۪ن چٮ۪نُک، روزنُک، یِہنٛدِ تعلیٖم و تربیت تہٕ یِہنٛدِ فیٖسُک بندوبست کرُن۔ تہٕ مےٚ چھِ تِم خۄش نصیٖب ضروٗرت، یِم وۄتھن، یِم دپن، بہٕ ٲسٕس أکِس بچہٕ سٕنٛز ذمہٕ دٲری رٹان، یِم دۄن بچن ہٕنٛز، أڑۍ ونان یِم ژورن بچن ہٕنٛز۔ اسہِ گژھِ 45 بچن ہٕنٛز ییٚتٮ۪تھ کفالت میلٕنۍ۔ ییٚتہِ گژھِ اسہِ سُہ خۄش نصیٖب وۄتھُن یُس دپہِ، نہ حظ، بہٕ حظ دِمہٕ پلاے وُڈ کمرن شیرنہٕ خٲطرٕ، بہٕ حظ دِمہٕ شستٕر۔ الحمدللہ۔ آز چھُ اسہِ ترٛیٚیِم پور یُس زن یتھ مدرسس نظرِ آتش گوٚو، سُہ چھُ اسہِ شاندار صورتس اندر نَیہِ سرٕ آز تعمیٖر کرُن۔ کرہو نا؟ یِم دپن کرہون، تِم کرن تیٚلہِ آز پنُن پان وفادار پیش۔ بہٕ ونہٕ نہٕ زیادٕ، 10 10 ساس، 20 20 ساس، 30 30 ساس اگر چھُ تۄہہِ آسِوٕ کوٚرمُت، الحمدللہ۔ بہٕ ونہٕ صرف، آز کٔرِو تُہۍ نیت ییٚمہِ مدرسہٕ خٲطرٕ کم از کم 1000 رۄپیہِ۔ یہِ ولدِ صالح بناونہٕ خٲطرٕ چھِ ییٚمے قٕسمٕکۍ ادارٕ یِوان تعمیٖر کرنہٕ، ییٚمے قٕسمٕکیو ادارو سۭتۍ چھُ اسلام زِندٕ اور حافظ کلام اللہ قرآن مجیدٕ سٕنٛز حفاظت چھِ حفاظت سۭتۍ۔ تِم حفاظ چھِ ییٚمے قٕسمٕکۍ دارالعلوم آسان، یِمن منٛز بچن حفظ چھُ یِوان کرنہٕ، بچہِ چھِ حفاظ بنان۔ اللہ تعالیٰ کٔرِنۍ ییٚتہِ کٮ۪ن بچن تہِ بنٲیِن حافظ اور اَسہِ دِیِن زیادٕ زیادٕ بچہِ سوزنُک توفیق اور یِم بنن حفاظ۔ یہِ آسہِ انشاءاللہ سانہِ خٲطرٕ پگاہ صدقہ جاریہ، یہِ آسہِ سانہِ خٲطرٕ ولدِ صالح یدعو لہ۔ یِم آسن انشاءاللہ دعا کران پننٮ۪ن اولادن، پننٮ۪ن والدین خٲطرٕ تہِ، پننٮ۪ن اساتذن خٲطرٕ تہِ۔ بیٚیہِ کٔرۍزیو بھرپوٗر تعاوُن ادارس۔ اللہ تعالیٰ کٔرِن ادارٕ کٮ۪ن ذمہ دارن، شیخ محترم عبدالعزیز غورثی المدنی حفظہ اللہ سۭتۍ یِم باقٕے اساتذہ صاحبان چھِ ییٚمہِ ادارٕکۍ، یِم واریاہ محنت چھِ کران۔ پرٛٮ۪تھ ؤریہِ یتھ باغس منٛز مختلف گۄلاب پھلان۔ اللہ تعالیٰ کٔرِن یِمن پنٕنۍ رٲچھ تہٕ حفاظت اور یتھ ادارس پھرٲوِن تہٕ پھُررٲوِن اللہ تعالیٰ۔ یُس تۄہہِ کینٛہہ دۄہ برونٛہہ یُس واقعہ گوٚو ییٚتہِ رونما، یُس نارٕ کِس زدس اندر آو یہِ ادارٕ، یتھ گوٚو انتہٲیی زیادٕ نۄقصان۔ مےٚ چھِ اُمید انشاءاللہ یہِ ادارٕ قٲیِم تھاونہٕ خٲطرٕ، برقرار تھاونہٕ، یہِ تعلیٖم برقرار تھاونہٕ خٲطرٕ کٔرِو تُہۍ پنُن مال انشاءاللہ پیش، کٔرِو تُہۍ مدد یتھ معاونت، ییٚمہِ لحاظ ییٚمِس ییٖژاہ استطاعت آسہِ، سُہ کرِ یتھ مدد انشاءاللہ۔ اللہ تعالیٰ کَرِوٕ تۄہہِ خٲر و برکتس اندر جاے۔ مےٚ چھِ یِہوٚے گُزٲرِش کہِ یتھ ادارس کٔرۍزیو پوٗرٕ پوٗرٕ معاونت۔ اللہ تعالیٰ کَرِوٕ تۄہہِ دُنیاہس منٛز تہِ معاونت، آخرتس منٛز تہِ معاونت، اور تُہنٛدٮ۪ن بچن ہُنٛد ہاوِ تۄہہِ رُت بہار رب العالمین، تِمن کَرِوٕ نعم البدل رب العالمین عطا، تۄہہِ کَرِوٕ رب العالمین نعم البدل عطا، رب العالمین کَرِوٕ ہم غم دوٗر، پریشٲنی دوٗر، دُکھ درد دوٗر، عظمت وول رب العالمین تھاوِوٕ محفوٗظ تمام پریشٲنی نِش، غمو نِش، ہمو نِش، حسدٕ نِش، کیٖنہٕ نِش، بغضہٕ نِش۔ پروردگار تھٲوِو نفرت نِش دوٗر۔ اللہ۔ حافظ چھِ اَمہِ موٗجوٗبن اُمتس دِموکھ تِم علماء تہِ آسن راسخیٖن آسن انشاءاللہ۔ امامت تہِ گوٚو رُتُے، یہِ چھُ رُت چیٖز، مگر اصل گژھِ اَسہِ ارادٕ آسُن، ہے، یِم ہسا چھِ مستقبلٕکۍ اَسہِ تِم معمار، ییٚمہِ جماعتٕکۍ، ییٚمہِ منہجٕکۍ، یِم اَکہِ طرفہٕ علماء آسن، بیٚیہِ طرفہٕ آسن حافظین حدیث، حفاظ قرآن۔ اللہ تعالیٰ کٔرِنو آباد۔ رب سُنٛد یہِ گرٕ، یہِ دارالعلوم کٔرِن آباد۔ رب کَرِ دُنیا تہِ آباد۔ اللہ تعالیٰ کَرِ ٲخرت تہِ آباد۔